کوٗتاہ ٹایم دِیِو تُہۍ اَتھ؟ 5؟ 5 نہ، 4، ہارڈلی 2، 3، 4 مِنٹ۔ البتہ اگر یِم ہورن، سپوز، یِمن چھُ پتہٕ کریم رول کھیوٚن کٕہٕنۍ، یہِ چھُ پتہٕ تۄہہِ، مگر آرام سان۔ پتہٕ تھٲیزیو مے تام، بہٕ دِمہٕ پتہٕ لۄکٹہِ۔ 2 مِنٹ۔ 1 مِنٹ بڑاو أسۍ بیٚیہِ، 8 مِنٹ، لاسٹ 8 مِنٹ، لاسٹ چھِ 8 مِنٹ، کٔرِو۔ 8 مِنٹ چھِ لاسٹ، تۄہہِ خٲطرٕ چھُ یہِ بینِفِٹ۔ تۄہہِ دۄن خٲطرٕ اللہ تعالیٰ، یہِ چھُنہٕ تۄہہِ کران کِہیٖنۍ، یہِ چھُنہٕ کھٮ۪وان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کشمیٖری فُڈ چیلنج ووت آز پُلووم، قٲضۍ گُنٛڈ، ییٚتٮ۪ن چھُ فاینل چلان تہٕ أسۍ وٲتۍ یور، برٛدرَن کوٚر فون، ییٚتہِ چھُ فاینل چلان۔ البتہ کرٛاوُڈ چھُنہٕ کینٛہہ، چلو وۄنۍ، اَسہِ چھِنہٕ کرٛاوُڈَس سۭتۍ کینٛہہ۔ اَسہِ أنۍ یور کرٛیٖم رول، چاکلیٹ کرٛیٖم رول۔ اَسہِ ٲسۍ یِم نِمٕتۍ پامپور تہِ، تَتھ اوس تھوٚمُت اَسہِ 2 مِنٹَن زٕ کرٛیٖم رول، مگر تَمہِ دۄہ گوٚو نہٕ، 1.5 مِنٹ تھایے اَسہِ، تَمہِ دۄہ گوٚو نہٕ یہِ مُکمل کینٛہہ، یَتھ بَڑٲو اَسہِ بیٚیہِ اوٚڑ مِنٹ، یعنی دۄن تھایے اَسہِ 2 مِنٹ، پانٛژَن تھاوو أسۍ 5 مِنٹ، مگر روزِ ییٚتنَس ٹیٖم کمپٹِشن۔ ٹیٖم کمپٹِشن مطلب چھِ، مثال زَن یِم زٕ برٛدر چھِ، یِم کھٮ۪ن 5 مِنٹَن منٛز 10 کرٛیٖم رول، مگر یہِ کھیٚیہِ پانٛژھ، یہِ کھیٚیہِ پانٛژھ، پَتہٕ اگر یہِ شےٚ کھیٚیہِ، پَتہٕ اگر یہِ ژور کھیٚیہِ، یِتھَے کٲٹھۍ روزِ یِمَن خٲطرٕ، تُہۍ تہِ کھیٚیِو پانٛژھ، یِم تہِ کھٮ۪ن پانٛژھ، پَتہٕ اگر ژٕ سَتھ کھٮ۪کھ، یہِ کھیٚیہِ ترٛےٚ، مثال کے طور پر۔ گوٚو تۄہہِ دِیِو پانہٕ ؤنۍ مدد، مِنٹ تھاوو أسۍ مگر ٹوٹل پانٛژھ۔ ٹٔرٕم چھِ اَتھ یی کہِ ترٛیش چھِنہٕ اَتھ کِہیٖنۍ، وِدآوُٹ چھِ یہِ پننہِ مرضی پٮ۪ٹھ چھِ۔ کیٛازِ؟ وٕنیُک تام یِم تہِ اَسہِ ویٖڈیو بَنٲے، اَسہِ تھوٚو پننہِ مرضی پٮ۪ٹھ، یِم تہِ پارٹِسِپٮ۪نٛٹ آے، تِمَن ٲس پَنٕنۍ مرضی۔ کیٛازِ؟ پَگاہ گوٚژھ نہٕ اَسہِ کورٹَس وورٹَس منٛز پیوٚن پَتہٕ پھیرُن ویرُن۔ باقٕے چھِ تی، یہِ چھِنہٕ باقٕے چھِنہٕ کینٛہہ۔ یَتھ منٛز چھِ یِم کرٛیٖم رول 10، تہٕ یِم چھِ یِمَن دۄن بایَن چٔرٕس اَکھ، چٔرٕس کٔرِو۔ یَتھ منٛز چھِ یِم 10، یَتھ منٛز چھِ یِم 10، تہٕ یِم گٔے یِمَن دۄن۔ کھول حظ ژٕ۔ صرف دیٖزیو تُہۍ پَتہٕ۔ تھاو۔ تھاو، تھاو، باقٕے مہٕ کٔرِو وۄنۍ تہِ کِہیٖنۍ۔ تھاو، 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 یہِ چھِ اوکے، یہِ چھِ آزٕے بَنان تازٕ۔ ہے، تھاو، تھاو، بیگ لاگہِ نہٕ کُنے۔ چاکلیٹ کرٛیٖم رول، 5 مِنٹ چھِ ٹوٹل، أکِس گرُپس 5 مِنٹ چھِو تۄہہِ۔ اگر تُہۍ کھیٚیِو، أکِس کرٛیٖم رولس یِن یِمن دِنہٕ 200 رُپیٖز۔ أکِس کرٛیٖم رولس یِیِو تۄہہِ دِنہٕ 200 رۄپیہِ۔ یا مطلب 10 یِنو تۄہہِ 200 دِنہٕ، أکِس یِنو تۄہہِ دِنہٕ 20 رۄپیہِ۔ یعنی یِم چھِ 10، 20 اِنٹُو 10 کٔژ گٔے؟ 200۔ پتہٕ چھُو تُہۍ، اگر تُہۍ ہورِو، سپوز اگر یِم زینن، تیٚلہِ یِن یِمن یِم 200 دِنہٕ۔ بیٚیہِ یِم تُہۍ یَتھ منٛز ہورِو، کیٛازِ یِم اگر 10 مۄکلاون برابر، بیٚیہِ یِم تُہۍ کھیٚیِو، تِم پونٛسہٕ تہِ یِن 10 ایڈ کٔرِتھ یِمن دِنہٕ۔ یعنی اگر یِم تُہۍ نَو مۄکلٲیِو، یِم مۄکلاون 10، تِم گٔے 360 رۄپیہِ یِن یِمن دِنہٕ، یِمن دۄن۔ چٔرٕس اکھ۔ کشمیٖری فُڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ قٲضۍ گُنٛڈ۔ ییٚتٮ۪ن بیٖٹھۍ ژور بٲے، گۄڈٕنیُک برٛدر یُس زَن یَتھ منٛز بیوٗٹھ، تۄہہِ کیٛاہ چھُ ناو؟ مُبشر۔ مُبشر صٲب۔ تۄہہِ آسنو کرٛیٖم رول کھیٚمٕتۍ۔ اہن حظ، کھیوٚمُت۔ بینِفِٹ چھُ اکھ چیٖز چھُ تازٕ۔ یہِ چھُ نرم آسان، تازٕ چھُ آسان نرم۔ تہٕ تۄہہِ ناو؟ جُنید۔ جُنید صٲب، تۄہہِ ووٚنوُ ہوٚتی أسۍ کَرو کیٛاہ چھِ وَنان یَتھ منٛز چیلنج، تہٕ کوٗتاہ ٹایم دِیِو تُہۍ اَتھ؟ 5؟ 5 نہ، 4، ہارڈلی 2، 3، 4 مِنٹ۔ ییٚتہِ چھُ بیٛاکھ بوے، ناو؟ ثاقب نذیٖر۔ کَتہِ پٮ۪ٹھ چھُو؟ باناگُنڈا۔ باناگُنڈا۔ بانگُنڈ، بانگُنڈ پٮ۪ٹھ چھُ آمُت بوے ییٚتنَس، کیٛاہ چھِ وَنان، یہِ کَرِ مان ژٕ چیلنج، تُہۍ ٲسِو میچ وٕچھنہِ آمٕتۍ۔ تۄہہِ ناو؟ شاہد۔ شاہد صٲب، کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ لٔروٗ پٮ۪ٹھ۔ تُہۍ چھِو حظ ویٖڈیو وٕچھان سٲنۍ؟ اوکے۔ ییٚتنَس کَرو أسۍ سٹارٹ۔ بسم اللہ، سٹارٹ، سٹارٹ، شاباش۔ 5 مِنٹ چھِ، 5 مِنٹَن ویلیوٗ چھِ آسان واریاہ۔ اکھ سا۔ شاباش، شاباش، شاباش۔ Good try, good try. البتہ اگر یِم ہورن، سپوز، یِمن چھُ پتہٕ کرٛیٖم رول کھیوٚن کٕہٕنۍ، یہِ چھُ پتہٕ تۄہہِ، مگر آرام سان۔ پتہٕ تھٲیزیو مے تام، بہٕ دِمہٕ پتہٕ لۄکٹٮ۪ن دِمہٕ، بڑٮ۪ن دِمہٕ۔ ہے، وُنہِ گٔے 30 سیکنڈ، ژٕ کیٛاہ وَنان؟ نہ، نہ۔ وُنہِ گوٚو نہٕ ژےٚ مِنٹ تہِ کِہیٖنۍ۔ شاباش۔ ژٕ کھڑٕے روز۔ کر ژٕ ییٚتٮ۪تھ صاف۔ شاباش، ژور بٲے چھِ ییٚتنَس، یِم اگر زینن۔ ہے، منٹ گوٚو، ہے، منٹ گوٚو۔ 1 مِنٹ گوٚو، ہا؟ 1 مِنٹ گوٚو، 1 مِنٹ۔ تُہۍ کٔرِو جلدی، أسۍ ہٮ۪کو ٹایم بڑٲیِتھ تہِ۔ کٔرِو تُہۍ جلدی۔ شاباش، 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 شاباش۔ بابو۔ واہ، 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 واہ۔ أسۍ ہٮ۪کو ٹایم بڑٲیِتھ تہِ، سُہ چھُنہٕ مطلب، البتہ تُہۍ کٔرِو۔ شاباش، 1 مِنٹ 34 سیکنڈ۔ شاباش۔ 5 مِنٹو پٮ۪ٹھ کھسو أسۍ 2 مِنٹ بیٚیہِ، 7 مِنٹ دِمو أسۍ۔ پَکھ سا، کٔرِو سا۔ 7 مِنٹ چھِ۔ 7 مِنٹ چھِ۔ 7 مِنٹ چھِ۔ 7 مِنٹ گوٚو واریاہ۔ شاباش، 7 مِنٹ چھِ، 7 مِنٹ گوٚو واریاہ ٹایم۔ پَتھ پَہَن، پَتھ پَہَن، پَتھ پَہَن۔ وَتھ ووت، وَتھ ووت اَتہِ نَس۔ پَتھ پَہَن کھَس ژٕ تھوڑا۔ 7 مِنٹ ہا چھِ، 7 مِنٹ، 7 مِنٹ ہا گوٚو واریاہ۔ 2 مِنٹ ہا گٔے، 2 مِنٹ، 2 مِنٹ، 2 مِنٹ۔ وۄنۍ مۄکلو دوٚیِم، مۄکلو، مطلب کھٮ۪وان چھِ تہٕ وۄنۍ۔ ہے، یِم ٲسۍ تازَے۔ کالَس پَتہٕ ٲسۍ یِم تازَے وَلہٕ۔ کیٛاہ چھِ تِم چھُکھ نہٕ وٕنہِ؟ دَپان چھِ أسۍ تہِ وٕچھو وٕنی۔ 1 مِنٹ بَڑاو أسۍ بیٚیہِ، 8 مِنٹ، لاسٹ 8 مِنٹ۔ لاسٹ چھِ 8 مِنٹ، کٔرِو۔ 8 مِنٹ چھِ لاسٹ، تۄہہِ خٲطرٕ چھُ یہِ بٮ۪نِفِٹ۔ تۄہہِ دۄن خٲطرٕ اللہ تعالیٰ، یہِ چھُنہٕ تۄہہِ کران کِہیٖنۍ۔ یہِ چھُنہٕ کھٮ۪وان آرام سان۔ 8 مِنٹ چھِ واریاہ ٹایم۔ اگر آصف صٲب آسہِ ہا نا، آصف صٲب اگر تُہۍ ٲسِو نا اللہ تعالیٰ، آصف صٲب سنٛگتر چلے مُمکِن۔ سُہ چھُ، ہُہ چھُ ترٛیٚیِمِس وٕنکیٚس۔ اگر مےٚ پتہ آسہِ نا، ژٕ وٕنہِ گٔے 3 مِنٹ، 5 مِنٹ چھِ وٕنہِ۔ 8 مِنٹ چھِ لاسٹ۔ تَتھ چھِ وَتھ، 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 وَتھ ژٕ، وَتھ ژٕ، کھَس پَتھ۔ شاباش۔ وارٕ، وارٕ، وارٕ۔ وٕنہِ گٔے 3.5 مِنٹ وَلہٕ۔ آصف صٲبُن ڈایلاگ چھُ موٗجوٗد۔ یِتھ پٲٹھۍ اوترٕ تۄہہِ مےٚ ووٚن نا، تۄہہِ کوٚروٕ فاسٹ۔ تۄہہِ ووٚنوٕ مےٚ، تۄہہِ اوسوٕ کَرُن آرام سان، تۄہہِ کیٛاہ ووٚنوٕ تورٕ ڈایلاگ؟ تیٚلہِ اوس کَرُن شام تام، تِتھَے کٔنۍ چھِ یِمَن یِرادٕ۔ یِم چھِ دَپان أسۍ کَرو یہِ شام تام۔ نہ، اللہ پَتہٕ یَتھ، نہ، بوز، بوز، گۄڈٕ بوز، گۄڈٕ بوز۔ نہ، 5 مِنٹ، ترٛےٚ کَتہِ تھٲیے أسۍ؟ 5 مِنٹ۔ نہ، گۄڈٕ بوز، اَسہِ تھٲیے 5 مِنٹ۔ 5 مِنٹ تھٲے نا اَسہِ۔ اَتھ منٛز ہیٚکہِ کینٛہہ تہِ گٔژھِتھ، گۄڈٕ بوز ژٕ۔ کَم ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ۔ کَم ہیٚکہِ نہٕ گٔژھِتھ، البتہ بٔڑِتھ ہیٚکہِ۔ کَم ہیٚکہِ نہٕ گٔژھِتھ۔ وَتھ، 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 وَتھ۔ کھَس پَتھ، بیٚیہِ تہِ۔ ہے نا، ژےٚ چھُے پَے، ہُہ چھُ پَکان واریاہ اَصٕل۔ ترٛیٚیِم چھُے نا ژےٚ یہِ؟ نا، ہُمِس ہا، ہُمِس۔ أمِس چھُ ژوٗرِم، أمِس چھُ ژوٗرِم۔ ہے، اَکھ ہا کوٚروٕ تۄہہِ۔ نا، وَلہٕ کِہیٖنۍ۔ یہِ چھُ ژوٗرِم۔ اَدٕ تیٚلہِ کیٛاہ، ہُہ کیٛاہ پوٚکُے ژےٚ واریاہ کَم؟ یہِ حظ ووت 3 مِنٹ۔ ٹیٖم کامپِٹِشن چھِ أتھۍ منٛز آسان۔ ٹیٖم چھُ دِوان ٹیٖمَس مدد، مگر ہے نا، وَلہٕ کِہیٖنۍ۔ یُس کویِٹ ہیٚکہِ نا کٔرِتھ، سُہ کَرِ کویِٹ تہِ۔ البتہ بیٚکِس ٹیٖمَس خٲطرٕ گژھِ سُہ تھوڑا۔ 5 مِنٹ، 5 مِنٹ، ہے، 5 مِنٹ۔ 3 مِنٹ چھِ وُنہِ۔ ہے، پیش چھِ، ہے۔ ہے۔